أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الذي جعل لكم الأرض فراشا والسماء بناء وأنزل من السماء ماء فأخرج به من الثمرات رزقا لكم فلا تجعلوا لله أندادا وأنتم تعلمون. الذي جعل لكم الأرض فراشا۔ تُہُنٛد پروردگار چھُ سُہ ییٚمۍ تُہنٛدِ خٲطرٕ زٔمیٖن وۄتھرُن بنوو، والسماء بناء، زٔمیٖن بنووُن اَتھ خٲطرٕ پَش، وأنزل من السماء ماء، بیٚیہِ کوٚرُن آسمان پٮ۪ٹھ روٗد نٲزِل، فأخرج به من الثمرات رزقا لكم، تَمہِ پتہٕ کوٚرُن اَمہِ روٗدٕ سۭتۍ مٮ۪وٕ زٔمیٖنہِ منٛز تُہنٛدِ خٲطرٕ کھٮ۪نہٕ خٲطرٕ۔ فلا تجعلوا لله أندادا، پس تۄہہِ پزِ نہٕ اللہ تعالیٰ سۭتۍ کُنہِ قٕسمُک کانٛہہ شریٖک بناوُن، وأنتم تعلمون، حالانکہِ تُہۍ چھِو اَمِچ علمیت تھاوان۔ یتھ آیہِ کریٖمس منٛز چھُ اللہ تعالیٰ کینٛژن نعمتن ہُنٛد تذکر کران، یِم نعمتہٕ انسانس أنٛدۍ پٔکۍ چھِ۔ امہِ برونٛٹھ یُس آیہِ کریٖم، ییٚمِچ راتھ اَسہِ تلاوت کٔر، تتھ منٛز کٔر اللہ تعالیٰ ہن تِمن نعمتن ہُنٛد تذکر، یِم انسانس پننِس وجوٗدس منٛز چھِ، کہِ اللہ تعالیٰ چھُ فرمان تتھ منٛز، تُہۍ کٔرِو پننِس تٔمِس رۄب سٕنٛز عبادت، ییٚمۍ تُہۍ پٲدٕ کٔرِوٕ، بیٚیہِ تُہنٛدۍ بابہٕ صٲب، تُہنٛدۍ زِٹھۍ، تُہنٛدۍ اسلاف کٔرِن پٲدٕ۔ اور یتھ آیہِ کریٖمس منٛز چھُ اللہ تعالیٰ فرماوان، تُہۍ کٔرِو تٔمِس پروردگار سٕنٛز عبادت، ییٚمۍ تُہنٛدِ خٲطرٕ زٔمیٖن بنوو فراشا۔ فراش چھِ ونان بسترس۔ زٔمیٖن بنووُن وۄتھرُن کٲشِر پٲٹھۍ، یعنی زٔمیٖن بنووُن تُہنٛدِ خٲطرٕ تمہِ طریٖقہٕ سان، نہ بنووُن زیادٕ سخت، یُس نہٕ تُہۍ استعمال ہیٚکِو کٔرِتھ، نہ بنووُن زیادٕ تیوٗت نرم کہِ یُس تُہنٛدِ خٲطرٕ مُشکِل گژھِ تتھ پٮ۪ٹھ قرار تھاوُن۔ حالانکہِ زٔمیٖنس کُن ییٚلہِ أسۍ نظر ترٛاوان چھِ، زٔمیٖن چھِ اکھ کُرے ارض، یتھ أنٛدۍ پٔکۍ آب چھِ، یتھ تل تہِ چھِ آب نیران، مگر اللہ تعالیٰ ہن تھوو اتھ قرار۔ اللہ تعالیٰ ہن دیُت تتھ تِتھ پٲٹھۍ انتظام تھوونس، پہاڑ بنٲونس میکھٕ، اور زٔمیٖن چھِ تمہِ طریٖقہٕ سان، انسان چھِ اتھ صحیح طریٖقہٕ سان استعمال تہِ کران۔ اتھ پٮ۪ٹھ چھِ پننہِ خٲطرٕ زٔمیٖندٲری کران، ٹھیٖک یِتھے پٲٹھۍ پننہِ خٲطرٕ مکان بناوان۔ کٕم کٕم چیٖز چھِ أسۍ یتھ روئے زٔمیٖن سُہ بناوان، مگر زٔمیٖن چھِ پننِس قرارس پٮ۪ٹھ بِہِتھ۔ اتھ منٛز چھُنہٕ کُنہِ قٕسمُک انسانس تکلیٖف۔ یہِ بنوو نہٕ تیوٗت سخت کہِ انسان ہیٚکہِ نہٕ کھٔنِتھ اتھ، اتھ پٮ۪ٹھ ہیٚکہِ نہٕ مکان بنٲیِتھ، نہ بنوو نہٕ آبہٕ پٲٹھۍ تیوٗت نرم کہِ انسان ہیٚکہِ نہٕ اتھ پٮ۪ٹھ کھڑا روٗزِتھ، بلکہِ فراشا، بستر سٕنٛدۍ پٲٹھۍ بنووُن آرام دہ انسانس خٲطرٕ۔ گۄڈٕنِچ نعمت۔ اور دوٚیِم نعمت چھِ اللہ تعالیٰ فرماوان، والسماء بناء، آسمان بنوو مےٚ چھت، یتھ أسۍ ونان چھِ بناء گوٚو یُس پٮ۪ٹھٕ آسہِ سایہِ تلہٕ کُنہِ چیٖزس کرن وول۔ چوٗنٛکہِ زٔمیٖنس پٮ۪ٹھ چھِ آسمان، زٔمیٖن بنووُن فرش، اتھ پٮ۪ٹھ بنووُن سانہِ خٲطرٕ سایہِ، امیُک چھت سُہ بنووُن آسمان۔ یتھ آسمانس تحت اللہ تعالیٰ ہن مختلف انتظامات انسان سٕنٛدِ خٲطرٕ تھٲومٕتۍ چھِ۔ آفتاب، زوٗن، تارک، باقی فلکیاتُک سسٹم اللہ تعالیٰ ہن تھوٚومُت۔ امیُک سارنٕے ہُنٛد مقصد چھُ کہِ یہِ گوٚژھ انسان سٕنٛدِ خٲطرٕ کٲم کرُن، انسانس گوٚژھ نہٕ کُنہِ قٕسمُک تکلیف واتُن۔ دوٚیِم نعمت۔ اور ترٛیٚیِم نعمت منٛز چھُ اللہ تعالیٰ فرماوان، وَأَنزَلَ مِنَ السَّمَاءِ مَاءً، امہِ آسمان منٛز کوٚر نٲزِل اللہ تعالیٰ ہن آب، یعنی روٗد، یُس اوٚبُر چھُ پٮ۪ٹھ کَن بنان، تتھ اوٚبُر منٛز چھُ اللہ تعالیٰ روٗد والان۔ اور رۄب سُنٛد انتظام، سُہ اوٚبُر تہِ چھُ اللہ تعالیٰ تمہِ طریٖقہٕ سان بناوان انسانس خٲطرٕ۔ سمندر پٮ۪ٹھ چھُ بہہ کھسان، آبس چھِ گرٛٮ۪کھ کھسان دُنیاہس منٛز، امیُک باہ چھُ ہیوٚر کھسان، یہِ چھُ ٹھنڈ گژھان۔ اتٮ۪تھ چھُ اللہ تعالیٰ پتہٕ پننہِ علمہٕ مطابق کمہِ وِزِ چھُ یژھان، تمہِ وِزِ چھُ انسانس پٮ۪ٹھ روٗد نٲزِل کران۔ یہِ چھِ ترٛیٚیِم نعمت۔ فَأَخْرَجَ بِهِ مِنَ الثَّمَرَاتِ رِزْقًا لَكُمْ۔ پتہٕ چھُ اللہ تعالیٰ امہِ روٗدٕ سۭتۍ تُہنٛدِ خٲطرٕ مٮ۪وٕ پٲدٕ کران، کھٮ۪نُک انتظام پٲدٕ کران، تاکہِ تۄہہِ گوٚژھ نہٕ تکلیف واتُن۔ رزق تہِ چھُ اللہ تعالیٰ ہٕے سانہِ خٲطرٕ مہیا۔ ہاں، کینٛہہ محنت چھِ أسۍ کران اتھ رزقس خٲطرٕ، زٔمیٖنس منٛز چھِ أسۍ بیول تراوان، پتہٕ چھِ اتھ أسۍ آب پٲشی کران، مگر ییٚلہِ سنو، معموٗلی محنت چھِ سٲنۍ اتھ پٮ۪ٹھ لگان۔ اتھ زٔمیٖنس منٛز اتھ بیٲلِس پتہٕ حفاظت کرٕنۍ، یہِ چھِنہٕ اسہِ تام۔ امہِ منٛز پتہٕ پھل کرُن، یہِ چھِنہٕ اسہِ تام۔ یہِ رۄب اتھ خٲطرٕ یوٗت انتظام کران، یہِ چھُ اللہ تعالیٰ نعمتہٕ اسہِ پٮ۪ٹھ گٔنٛزراوان۔ اکھ چھُ تۄہہِ پانس پٮ۪ٹھ نعمت، تُہۍ کٔرنو پٲدٕ، ییٚلہِ نہٕ تُہۍ وجوٗدس منٛز کُنہِ ٲسوٕ۔ تُہُنٛد یُس بابہٕ صٲب، تُہُنٛد جدِ امجد، یِمن پٮ۪ٹھ تۄہہِ فخر چھُو، خاندٲنی اعتبار، تِم تہِ چھِ مے پٲدٕ کٔرمٕتۍ۔ اور امہِ مزید تہِ أنٛدۍ پٔکۍ یِم نعمتہٕ چھِ، آسمان، زٔمیٖن، روٗد، آب یا مٮ۪وٕ، یہِ ہسا کوٚر سورُے مے پٲدٕ۔ یِم نعمتہٕ چھِ اللہ تعالیٰ اسہِ پٮ۪ٹھ بیان کران کمہِ مقصد خٲطرٕ؟ ییٚلہِ انسانس ذہنس منٛز روزِ، کانٛہہ ہسا چھُ مےٚ سۭتۍ کُنہِ طریٖقہٕ سان معاملہٕ ٹھیٖک کران، أمۍ سٕنٛدۍ چھِ مےٚ احسانات۔ انسان چھُ پتہٕ تٔمۍ سٕنٛدِ احسانس تل دٔبِتھ روزان، دپان، بہٕ گوٚژھُس أمۍ سُنٛد احسان نکھٕ والُن۔ ییٚلہِ سُہ مُنعم، سُہ احسان کرن وول، ییٚمۍ ہر رنگہٕ اسہِ پٮ۪ٹھ احسان چھِ، تٔمۍ سُنٛد کیٛاہ چھُ اَسہِ احسانُک بدلہٕ دیُن؟ رۄب چھُ تی فرمان پتہٕ، "فَلَا تَجْعَلُوا لِلَّهِ أَنْدَادًا"۔ تۄہہِ پزِ نہٕ اللہ تعالیٰ ہس کُنہِ قٕسمُک کانٛہہ شریٖک بناوُن۔ کینٛہہ۔ انداد چھِ جمع ند، ند گوٚو مدِ مقابل یُس برابر مُخٲلِف آسہِ۔ یعنی رۄبس ہیوٗ چھُنہٕ بیٚیہِ کانٛہہ یُس تُہۍ کانٛہہ شریٖک ٹھہرٲوِو۔ رۄبس سۭتۍ اوس نہٕ کانٛہہ شریٖک زٔمیٖن آسمان بناونس منٛز، روٗد تراونس منٛز، تۄہہِ پٲدٕ کرنس منٛز۔ ییٚلہِ یہِ سورُے تۄہہِ معلوٗم چھُو، تیٚلہِ کیٛازِ چھُو اللہ تعالیٰ سۭتۍ کانٛہہ شریٖک؟ ییٚمۍ رۄبن تۄہہِ عدمہٕ پٮ۪ٹھ، ییٚلہِ نہٕ تُہۍ کِہیٖنۍ ٲسِو، وجوٗد بخشنو، ییٚمۍ رۄبن تُہنٛدِ خٲطرٕ سورُے انتظام کوٚر، تٔمِس رۄبس تگہِ تۄہہِ مرنہٕ کِس دمس تل تُہُنٛد انتظام بیٚیہِ برقرار۔ لہذا تۄہہِ پزِ نہٕ پنُن ڈیکہٕ خۄدایس ترٛٲوِتھ بیٚیہِ کُنہِ جایہِ لیٚمراوُن کینٛہہ۔ تۄہہِ پزِ نہٕ خۄداے سُنٛد بارگاہ ترٛٲوِتھ بیٚیہِ سُنٛد کُنہِ دربارس منٛز گژھُن، بلکہِ اکھ دربار رٔٹِو، اکھ گرٕ رٔٹِو حضرت اللہ۔ اَکہِ قٕسمُک چھُ یہِ توحیٖدُک درس دِوان اللہ تعالیٰ یتھ آیہِ کریٖمس منٛز، "فَلَا تَجْعَلُوا لِلَّهِ أَنْدَادًا"۔ متہٕ ٹھہرٲوتون خۄدایہِ سۭتۍ بیٚیہِ کانٛہہ شریٖک۔ "وَأَنْتُمْ تَعْلَمُونَ"، حالانکہِ تۄہہِ چھُو پَے کیٛاہ؟ أسۍ پٲدٕ کٔرۍ خۄدایَن، سٲنۍ زِٹھۍ بنٲے خۄدایَن، زٔمیٖن آسمان بنوو خۄدایَن، روٗد ترٛاوان اللہ تعالیٰ، کھٮ۪نُک انتظام کران اللہ تعالیٰ۔ ییٚلہِ سورُے أکِس اِنسانَس چھِ سمجھ یِوان، تیٚلہِ کیٛازِ چھِ پَتہٕ یہِ عقل استعمال کران کینٛہہ؟ یہِ چھِ پَنُن ڈیکہٕ بیٚیہِ جایہِ ترٛاوان، یہِ چھِ پنٛنہِ خٲطرٕ کانٛہہ چیٖز بیٚیِس نِش منٛگان، خۄدا چھُس مٔشِتھ گژھان۔ اس لیے گۄڈٕنیُک عقیٖدٕ پَزِ اَسہِ صحیح بَناوُن، سُہ چھُ توحیٖدُک عقیٖدٕ، لا الہ الا اللہ۔ اللہ تعالیٰ ہَس بغٲر چھُنہٕ بیٚیہِ کانٛہہ معبوٗدا۔ تٔمۍ سٕے برونٛٹھ کُن چھُ جُکُن، تٔمۍ سٕے چھُ مانُن۔ اللہ تعالیٰ کٔرِنۍ اَسہِ کٲمِل توحیٖد عطا۔ وآخر دعوانا أن الحمد لله رب العالمين۔